آ مےٚ حظ ناو غلام حسن تیلی اچھا بہٕ حظ چھُس روزان ڈسٹرک پُلوامہ اکہال اچھا اسہِ حظ پیوٚو ڈاکوا اکھ یُس یہِ ونان چھُ مےٚ چھُ ناو پانس بابر شیر گۄڈٕ چھُ ناوٕے أمۍ تھوٚمُت غلط پیٖر زادہ محمد شفیع شاہ اچھا أمِس پزِ ہا بدل کینٛہہ ناو تھاوُن یہِ بوٚڑ بارٕ ڈاکوٗ أمۍ چھُ اسہِ لوٗٹ خصوٗص کوٚرمُت دوٚپُن تۄہہِ ہسا دِمو ژےٚ سولر 5,500 رۄپین نہ چھُ کُنہِ سولر کُنہِ دوٚپُن نوکری ہسا دِمو 50,000 60,000 اَڑیو کُن سۄن سُہ دیُت تِمن أمِس کوٚر حوالہٕ تَمہِ پَتہٕ اوس یہِ بِمنہِ تَتہِ چھوٚکُن سامانے اوس تور راج باغ اوس منٛزٕ فون تُلان گٔیس راج باغ تَتہِ تہِ درٛاو حضرت جِناب وَنان نہ چھُ وۄنۍ فون تُلان کُنہِ نہ چھُ کیٚنٛہہ تُلان کوٗتاہ پونٛسہٕ رٔٹِو مےٚ حظ چھُ روٚٹمُت تٔمۍ لگ بگ رۄپیہِ لَچھ لَچھ مےٚ حظ گوٚو سوٗر سوار نفسوٗس پیادن رُدس منٛز گوٚوُم فانی جٔدیٖد مسجِد دوٚپُن ہے نوکری ہسا لاگٕنۍ بچہِ ڈاکمینٹ رٔٹِن مےٚ دوٚپُن ژےٚ ہسا یِمے پاوَر مچہِ دِمو بہٕ ہسا لاگتھ بُلاک ترٛٲیِتھ دیُن سیٖل دِژنم تتھ کھیٚنم پونٛسہٕ وۄنۍ چھُنہٕ اللہ تعالیٰ سٕنٛدرٕے فون تہِ تُلان کِہیٖنۍ سُہ چھُ لُکن دِوان دھوکہٕ أسۍ چھِ وَنان تِمن مہربٲنی کٔرِتھ یہِ نہٕ سا أہنٛزن یِمن دھوکن بوٗزیو خبردار یہِ ہسا چھُ بوٚڑ بارٕ ڈاکوٗ أمِس ہسا لوٗٹٲے زٕ ترٛےٚ اَنٛد وۄنۍ چھُ یہِ بیٚیہِ کَتھ تانۍ اَنٛدس پَکان وۄنۍ کیاہ چھُو یژھان وۄنۍ گوٚژھ یہِ گوٚژھ پھسُن اَسہِ یہِ گوٚژھ لَگُن اَسہِ أتھۍ اَسہِ گژھِ یِم پَنٕنۍ پونٛسہٕ تَرٕنۍ واپَس یُس بہٕ أپیٖل کران پرٛٮ۪تھ کٲنٛسہِ أکِس أمِس کٔرِو سا ہیس چھُ خطرناک یِم چھِ زٕ ترٛےٚ اَتھ منٛز پھسے أمِس یَتھ چھِ بیٛاکھ أمِس بَٹہٕ مالنیُک بیٛاکھ چھِ میڈم أمِس تٔمۍ سُنٛد چھُم نہٕ ناو کیٚنٛہہ بیٛاکھ ٲس میڈم میڈم ٲس أمِس ہوٚتِچ کَتِچ سۄ ٲس بِمنِچ سُہ اوس دَپان تٔمِس یہِ چھِ پٔرسٕنَل میڈم مےٚ کیٛاہ تانۍ تَن پٔرسٕنَل حضرت جِناب وَنان أمۍ کوٚر اَسہِ خاطر پوٗرا مےٚ چھُ ناو غلام حسن تیلی غلام حسن تیلی چھُ مےٚ ناو پانہٕ شُکرِیا.